ہتا گُلو۔ ہاں؟ مانہِ کھو میون۔ کیٛاہ ہو؟ یہِ اکھ ڈوٗنۍ کُلو چھان ہُن، وۄنۍ تہِ سوٗز خۄدایَن لایٹ۔ ہتو نو خۄدایَن سوٗزٕے لایٹ، اَمی موٗجوٗب کَتہِ کَتہِ آوٕے گاش۔ توتہِ مگر ژٕ ہاو چھے ژۄیہِ۔ ہنٛگہٕ تہٕ منٛگہٕ اوسُے نیوٗمُت پروردگار۔ پکھ۔ مگر ممپیٖن اکھ کتھ ونَے، یتھ کھاتس چھُ ڈوٚنۍ۔ اگر وۄنۍ ونٮ۪کھ تہِ ژوٗر کرٕنۍ، وۄنۍ چھُ فٲیدٕ۔ ہوتٮ۪ن وۄنۍ تتھ اوس نہٕ۔ تہٕ یہِ کوٚت گٔے ممہٕ پینٹ؟ ہتا مما، کُس یو ترٛٹھ کوٚر نہٕ یو دما؟ ژیرے گوٚو، گوٚو کوٚت؟ کیٛاہ گوٚوُے نو بہٕ ووٚنمَس؟ بہٕ ووٚنمَس۔ ژےٚ کیٛاہ گوٚوُے نو؟ ژٕ سوٗزکھ نہٕ مےٚ ہور تھوٚد وۄتھتو۔ ژٕ چھُکھ احد؟ بہٕ حظ چھُس احد ٹوٹھ۔ یِمن ڈوٚنۍ کُلٮ۪ن، نو، یہِ کُن چھُس یِمن ڈوٚنۍ کُلٮ۪ن چھُ نار دیُتمُت، دوٚرنُے ناو 600 کَر۔ نار نا دِتُکھ ڈوٚنۍ وٲلۍ۔ ژٕ سوٗزکھ نہٕ مےٚ گُلنہِ ڈوٚنۍ کُلہِ ڈوٚنۍ والنہِ أنۍوو؟ والُن چھُ فاروق۔ اَدٕ ژٕ کیٛاہ چھُکھ ییٚتھَس کران؟ مگر اکھ کتھ وَنو، ییٚلہِ وٲلِس نو، گۄڈٕ وٲلۍزِہوس ڈوٚنۍ، پتہٕ زٲلۍزیو تِم کُلۍ۔ تٔمۍ سٕنٛدیو؟ اوا نو، سۄے شرٲبۍ چھُ، تٔمِس کتہِ لگہِ پَے؟ تٔمۍ آسہِ چوٚمُت شرابا۔ نو، وۄنۍ مگر راتھ تہِ آو کٔرٕتھ مۄنۍ۔ نیت چھے نا اصل۔ ہاں؟ یِہوٚے نیت چھِ کُل۔ وۄتھ، وۄتھ، بہٕ ہا دِمے ٲنَکھ۔ رَٹہٕ، یہِ کیٛاہ چھے پتھر؟ رَٹہٕ۔ بہٕ چھُس یِوان اَتھِ۔ بہٕ ہا نیرٕ۔ اَتو کیُتھ؟ نو، مےٚ نہٕ یِوان۔ نیر۔ یِمن ڈوٚنۍ کُلٮ۪ن چھُو نار دیُتمُت۔ مےٚ نہٕ یِوان مودی اَتھِ، ژٕ کۄس کۄنٛڈل چھَکھ؟ نو، کۄنٛڈل بہٕ حظ چھُس احد ٹوٹھ ہتو۔ فاروقا! وٕچھ یو ترٛٹھ فاروق! تہٕ بہٕ اوسُس ڈوٗنۍ ژھانڈان، خۄدایَن ہے خربٕز سُہ ثوبوٗت بَرٕ یِہوٚے۔ اے، شاباش۔ ہتا مما، ہتا وٕچھ یو ترٛٹھ۔ کیٛاہ گوٚو؟ ہتا وٕچھ یو ترٛٹھ۔ ہاں؟ نو، اَسہِ نَے یہِ چھِ ژوٗرِ ہُنٛد اوس سوٗنٛچمُتُے زانٛہہ۔ اَسہِ مےٚ کیٛاہ، مےٚ خربٕز اوٚنُم۔ اَسہِ ہے ہمیشہِ کَرے کَتھ، أسۍ کَرو لۄکچہِ ژوٗرٕ۔ لالٕچ کیٛاہ چھُ کَران خربٕز وٕچھ؟ ہتا یہِ حظ چھُ شُرۍ بَچہِ، او گوٚبریا، وۄتھ تھوٚد، یہِ ہاو کٕنی، یہِ ہاو کٕنی، خبر کَتٮ۪ن کٕنِتھ پیوٚو یَوٕ تاوَن۔ ہتا ژےٚ کیٛاہ حظ، نو، بہٕ اوسُس ژھانڈان، ژٕ آسٮ۪کھ مےٚ پَتہٕ پَتہٕ، ژٕ کوٚت گٔیاکھ؟ أچھن روو بیٚیہِ گاش، مےٚ نہ توٚر سَمجھی۔ تو أنۍ ژرٛپرِ، وۄنۍ کر ییٚتھی پانس قبر ہو۔ مےٚ گٔے غلطی، مےٚ ووٚنُکھ ژٕ گرِ سۭتۍ، مےٚ آسہِ ہا نا شاکر اوٚنمُت، مےٚ آسہِ ہا نا بدل کانٛہہ۔ چونُے قسم چھُ زِ بہٕ وَنان پوٚز، چونُے قسم چھُ زِ بہٕ وَنان پوٚز، اَسہِ گژھِ وۄنۍ لڑٲے۔ نو، اَتھ گژھِ۔ اہن، ژےٚ یہِ چھُو نہٕ تی ووٚٹُم بۄنہٕ کَن۔ بیٚیہِ کیٛاہ کَرٕ؟ ووٚٹُتھ؟ ژےٚ کٔجا ٲسٕس وَچھمٕژ؟ وۄنۍ کر کٲم۔ بہٕ لایہِ وۄنۍ پانے گٮ۪لہٕ تہِ، پانے وَٹہٕ تہِ، ژٕ بِہزِ ییٚتھٕے۔ بوٗزتھا؟ لانہٕ سۭتۍ کوٚرُتھ تَر، وۄنۍ کَرٮ۪کھ گٮ۪لو سۭتۍ۔ ترٛٹھو اَسی، یہِ ہا اگر نہٕ ژٕ اوسُکھ نا مےٚ سۭتۍ۔ مےٚ کٔر کھس وۄنۍ، غلطی۔ کھس وۄنۍ جلدی، کھس وۄنۍ جلدی۔ نہ، لگاو گٮ۪لَے، لگاو گٮ۪لَے، گٮ۪لَے لگاو، گٮ۪لو سۭتۍ چھُ وَسان جان۔ ییٚلہِ نہٕ اصلیتس ٲس پَیی اِنسانَس، کَرِ کیٛاہ اِنسان؟ مگر یُس چھُکھ، سُہ چھُکھ، مگر ژٕ آسٮ۪کھ کرٛہُن واریاہ۔ ترٛٹھ پیٚیی۔ ژٕ کیٛاہ یورٕ کران پوجہِ ہٮ۪تھ، کیٛاہ؟ کِہیٖنۍ نا، احد ٹوٹھن دوٚپ، دوٚپُن، یِم ڈوٚنۍ کُلۍ دِیہُکھ چھٲنِتھ۔ کٔمۍ وَہدن سٲنۍ؟ تُہُنٛدیو۔ مگر یہِ چھا پَے یِم کٕہٕنٛدۍ چھِ؟ یِم حظ چھِ تُہٕنٛدۍ، مےٚ چھِ پَتہ گُلٕنۍ۔ آ، تیٚلہِ ژےٚ کٔمۍ ووٚنُے یور اَژُن؟ احد ٹوٹھن دوٚپ، دوٚپُن، تٔمۍ سٕنٛدٮ۪ن ڈوٚنۍ کُلٮ۪ن کٔرِو کٲم، اَکھ چھٲنِو ڈوٚنۍ، پَتہٕ زٲلِہُکھ۔ چانہِ زنانہِ ہِنٛدۍ نٔے کیٛاہ کیٛاہ ووٚن تٔمۍ، وٲے۔ مگر اَکھ چیٖز وَنَے نا، لاسٹَس تھووُن قسم، دوٚپُن، تٔمِس ؤنۍزیو نہٕ کینٛہہ، مےٚ ووٚن یا ژےٚ۔ نہ، نہ، ژےٚ نَے أڑ رَژھ تہِ ووٚنُتھ، اَتہِ نَے بقایاتھٕے روٗد کینٛہہ، ژےٚ کیٛاہ ووٚنُتھ؟ مےٚ ووٚن یا ژےٚ، مےٚ ووٚن یا ژےٚ، تٔمۍ دوٚپ، تٔمۍ کٔر مےٚ تٲیٖد۔ یہِ تہِ ووٚننیو؟ مےٚ ووٚن یا ژےٚ، تٔمۍ دوٚپ، دوٚپُن، تٔمِس سٕنٛز کوٗر چھِ خراب۔ مےٚ ووٚن یا ژےٚ۔ یو، یہِ چھُ سُہ مےٚ خلاف اوسمُت وَنان۔ نہ، دوٚپ مےٚ، مےٚ ووٚن یا ژےٚ۔ نہ، مےٚ نَے ووٚنُتھ۔ مےٚ کھار تہٕ یِس بہٕ۔ یہِ وَن تَم پنٛنیو کَنو بوٗزُتھ نا۔ تو چانی درٛٲو یہِ کیٛاہ یِمو صاف کَنو۔ کر کٲم، کر کٲم، تُہۍ کیٛاہ چھِو کران یورٕ؟ أسۍ ہے ڈوٚنۍ کُلۍ چھانان چٲنی، تٔمی ہے دوٚپ، دوٚپُن، مگر تٔمِس ؤنۍزیو نہٕ کینٛہہ، اَسہِ ما ووٚنُے ژےٚ؟ میٛٲنی ڈوٚنۍ کُلۍ چھاننہِ سوٗزنیو؟ تٔمی احد ٹوٹھن ووٚن، وٕچھ، بہٕ ما وَنَے ژےٚ یہِ ووٚن احد ٹوٹھن۔ اہم، مےٚ کَتھ وَنٮ۪کھ ژٕ، بوٗز ژٕ؟ بہٕ ما وَنَے ژےٚ۔ بہٕ گژھٕ تٔمِس گرٕ، تٔمِس وَنہٕ بہٕ تَتہِ۔ ژٕ گژھ وٕچھان۔ نو، بہٕ کیٛاہ گژھٕ وٕچھان؟ مےٚ نَے آز تام کٲنٛسی ہُنٛد وٕچھ، مےٚ ییٚلہِ نہٕ دُنیا وٕچھ، ژٕ کیٛاہ وٕچھَتھ کۄنٛڈلہِ؟ ڈوٚن چھُ، مگر یہِ چھُ دُزٲلِس منٛز، یہِ گژھِ مُشکِلٕے۔ مگر ترٛاوَن ما؟ ییٚمہِ گیٚلہِ سۭتۍ تُلہٕ بہٕ ڈوٚنِس کَلَے تھوٚد۔ وۄسیو ترٛٹھ فاروقا! فاروق! ہتا کیٛاہ گوٚے؟ کیٛاہ ہو، کیٛاہ ہو دٔلیٖل؟ ژٕ وٕچھ رَتھ آوا کِنہٕ خوٗن؟ بٕلَڈ۔ کیٛاہ حظ یہِ؟ یہِ کَمہِ سۭتۍ؟ دَے گیلَے لَگہٕ۔ سۄ بیٖٹھی ژےٚ؟ اَدٕ کَس ہیوٗ؟ مےٚ دَپیٛاو بہٕ تُلہٕ ڈوٚنِس کَلہٕ تھوٚد، اَتہِ وۄتھ یہِ ژےٚ تُلہٕ۔ مےٚ ہا باسان نیروٕے ہو۔ مےٚ ہا ووت گنٛجہِ بانَس خوٗن۔ وۄنۍ ہے ایل پی ٹیوٗب بَنہِ ہا، ژےٚ ہا جوڑٕ ہاے بہٕ یہِ گۄڈٕ۔ لڑٲیو ہورٕ، لڑٲیو ہورٕ۔ ژٕ کر کٲم، بہٕ یِمَے تماشہٕ وٕچھنہِ۔ ہتو، ترٛٹھ، نہ، ژےٚ نَے چھُے یِوان کِہیٖنۍ وٕچھنہٕ، تماشہٕ کَتہِ یی وٕچھنہٕ؟ نو، لیٚکھٕ تہٕ بوز نا۔ ژٕے بیٚہو، بہٕ یِمہٕ نظر دِتھ، بہٕ یِمہٕ نظر دِتھ۔ یِمو چھِ کران مگر سنگیٖن لیٚکھٕ اکھ أکِس۔ تو یِمن تُلہٕ بہٕ سُہ پھکھ، یِمن گژھِ نہٕ وُمبرِ ژھٮ۪تہٕ گژھُن نار۔ یُس یِمن مےٚ تُل نو۔ یہِ چھُ تھو ژےٚ؟ اَوا۔ اَے، ؤژھ یو ترٛٹھ۔ گُلس دوٚپ مےٚ، احدن ووٚنُے ہُہ، احدس دوٚپُن گُلن ووٚنُے ہُہ۔ ژٕ کر کٲم، أسۍ چھانو احدٕنۍ تہِ، أسۍ چھانو گُلٕنۍ تہِ، کٔرۍ نہٕ تِم لڑٲے۔ تیٚلہِ کرو کٲم، بہٕ کھسہٕ احدنِس، ژٕ کھس گُلنِس۔ ہتا، ہتا۔ او، وَن ہتا ییٚتہِ چھِ کانٛہہ؟ بہٕ حظ چھُس ییٚتہِ، وَن۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، اگرے ژٕ میٛانہِ گَرِ کھٮ۪وان چٮ۪وان چھُکھ، نو، کر چھُکھا کھٮ۪وان کِنہٕ نہ؟ حق نمک چھُو نہ، بہٕ نَے، نو، کیُتھ کھٮ۪وان ہتا چھُ؟ آسہِ ژےٚ گوٚو یا پول تہٕ پاکھ، ژٕ کَمہِ پولُکھ؟ ژےٚ کیٛاہ ہا یِمَن میٛانہِ ناوَے ژےٚ کورِ لٮ۪کہٕ چھَتھ کَڑِمَژ؟ کٔمۍ سُنٛد چھُ ووٚنمُت؟ ہتا یِمَن دۄن ژوٗرَن منٛز ہاو دوٚپمُت چھَتَس أمۍ سٕنٛز کوٗر چھِ خراب۔ ژےٚ کیٛاہ وُچھُتھ میٛانہِ کورِ؟ بیٚیہِ چھُسَس دوٚپمُت یہِ چھُ تھانَس منٛز وولمُت۔ کوٗر ما ووٚن مےٚ؟ البتہ یہِ ووٚن مےٚ، مےٚ دوٚپُس یِہِنٛدۍ ڈوٗنۍ کُلۍ چھانُن۔ کیٛازِ؟ ژےٚ اوسُتھ ہُمن بۄنہٕ محلہٕ کٮ۪ن ووٚنمُت، دوٚپمُت اوسُکھ، مےٚ ییٖزیو روتلہِ یِم ڈوٗنۍ ہٮ۪تھ أمۍ سٕنٛدۍ گرٕ۔ مےٚ کوٚرُکھ چھِنیو تہٕ ٹھِنیو، بہٕ کَتھ وَنہٕ لُکن کھرٮ۪ن؟ نو، ژےٚ مےٚ کیٛاہ اوس لُکن کھرٮ۪ن سۭتۍ؟ آ، وَنہٕ ہَس نا، یہِ وولُکھ تھان۔ کیٛازِ؟ وَنہٕ ہَس نو۔ ہتا تھانہٕ چھِ بَنے مےٚ مردن تہِ۔ ژےٚ گرِ کِنہٕ مےٚ؟ ہتا یہِ چھُ وۄتھُن بِہُن رسوٗخ۔ اہن۔ ژےٚ کیٛاہ رسوٗخ چھُ تومُت؟ حوالاتس منٛزٕے اوس وۄتھُن بِہُن۔ چون کیٛاہ غرض؟ ژےٚ یا گرٕ آو نہِ؟ لُکن چھِ پٮ۪وان پامہٕ دِنہِ۔ بہٕ ہاو ترا یوٗرۍ، بہٕ ہاو کرا وۄنۍ ڈیٚکسہٕ۔ ژےٚ کیٛاہ اوسُے میٛانہِ کورِ مُتعلِق ووٚنمُت؟ پننہِ کورِ ہُنٛد آسہِ ہا وَنان۔ نو، مےٚ ییٚلہِ نہٕ چھَیی کوٗر، بہٕ کیٛاہ وَنہٕ؟ ہتا بہٕ دِمَے دۄہ ژٕ، بہٕ کرا ژےٚ، بہٕ کرا ژےٚ کینٛہہ۔ شرابیا؟ نہ کیٛاہ، شرابیا چوٚمُت؟ میٛانہِ ناو نہ ٲسۍ شرابیا چوٚمُت، مےٚ چھُ ٹھیٖک۔ بوزتا؟ أنی تھۄکہٕ لا۔ آ، اَسہِ حظ چھُ پَے تو، نیرٕ تو رَگہٕ دَجا۔ رَگہٕ حظ چھے، یَپٲرۍ تَر۔ بہٕ ژٕ دَپان یَپٲرۍ تَر۔ ٹھٔہر اَکھ سیکنڈ۔ نماز پَر۔ ٹھٔہر بہٕ دِمَے دَب۔ مےٚ ووٚن، مےٚ ناو یہِ دٔنٛدر۔ مےٚ نہٕ کینٛہہ۔ بہٕ ترٛاوَے شرٛاکھ أتی شرٛاکھ۔ ہتا یَپٲرۍ تَر۔ ٹھٔہر اَکھ سیکنڈ، بہٕ ترٛاوَے۔ بَلا، یِوان گژھ۔ بَلا، بَلا مارٕ۔ شراب کیٛاہ چھُکھ؟ شراب کیٛاہ چھُکھ؟ ژےٚ سۭتۍ کَرٕنۍ گوٚو مُکرِس سۭتۍ کَران۔ اَسہِ چھِ پَے، نیر، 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 کَر پھیٚکہِ پاو، سۄمبراو ترٛام، جہازٕ ترٛام۔ مےٚ نہ چھُنہٕ اَمیُک ڈر، بہٕ نہ چھُ۔ اَتاو غلام۔ کیٛاہ ہو دٔلیٖل؟ کیٛاہ ہو گوٚوُے؟ تَتھ سرفن دِس ٹوپھ۔ کَتھ؟ زنٛگہِ دِس سرفن ٹوپھ، بایا۔ ژٕ وۄتھ سیوٚد ترٛٹھ۔ یہِ ہاو چھُ سۄے۔ یہِ ہاو چھُ سۄے۔ تاوان یِتھُے۔ مےٚ ہاو دوٚپ، ژےٚ کیٛاہ گوٚوُے؟ کم سے کم گژھِ آسٕنۍ ڈِم لایٹے گژھِ آسٕنۍ۔ تو رَس کھنٛڈ گژھِ آسٕنۍ۔ ژےٚ ہاو کرنَس یِمن أچھَن آپریشن۔ ہَتو یِمن ہے ژور کھٔتۍ۔ پَکھ۔ کھسو۔ وَلو ہو۔ ہاں۔ بہٕ کھسا یَتھ۔ ہاں۔ تہٕ ژٕ کھس ہۄتھ۔ ٹھیٖک۔ نیر۔ وارٕ وارٕ کھٔسۍ زِ۔ نو بھائی، تارِ کھوٚتُس۔ ہتا کُل آسہِ أتھٕے۔ بہٕ کھسا یَتھ۔ مگر یہِ یوٚتُے تام چھُ وۄتھ یہِ ترٛٹھ نہٕ مےٚ ہا، مےٚ کَتھ کھسُن؟ آ، یہِ تہِ چھُ۔ اچھا، ڈوٗنۍ کُل کیٛاہ لوٚب؟ ڈوٗنۍ کُل کیٛاہ لوٚب؟ ہتو، ژٕ وَس یاترا۔ ژٕ کیٛازِ چھُکھ مےٚ وَتو بۄن وَس؟ وارٕ وارٕ وَس۔ ڈوٗنۍ کُل وٕچھ کیٛاہ لوٚب؟ وَس بۄن ہتو۔ آ، چٲنی درٛے لوٚبُے ڈوٗنۍ کُل۔ وَس یاترا۔ کیٛاہ گوٚوُے؟ کیٛاہ گوٚو؟ برٛینَس کھٔتۍ، یہِ حظ چھُ برٛین۔ ہاو۔ اے خۄدایا۔ ابا، تیٚلہِ کھژاس لۄکٹِس ڈوٗنۍ کُلِس۔ یِم چھِ پول۔ برٛین چھانہِ تہٕ پَکھ یَپٲرۍ۔